ادبا رُدس چھُنہٕ تمہٕ رژھ، وۄنۍ اوس تِلہٕ گۄگُل سہلٕے، سُہ تہِ گٔیاو خراب۔ وۄنۍ چھُم خاندر نزدیٖک، اگر روٗد یِتھَے کٔنۍ پیوٚو، اَسہِ چھُ آنٛگنس کھسان اَکہِ دۄہ کہِ روٗدٕ سۭتۍ سہلاب۔ بہٕ چھُس دپان، مےٚ پیٚیہِ، مےٚ باسان، خاندرٕکہِ دۄہ پتہٕ ناو اَنٕنۍ۔ اَسہِ لگہِ نہٕ تارٕے گرِ تلٕے تہٕ بہٕ کیٛاہ کرٕ؟ اہنہٕ ماشو گوٚبرٕ، ژٕ کیٛاہ کران روٗدس اتٮ۪ن؟ نو، ژٕ کیٛازِ بیٚیہِ یِم کرٛٮ۪کہٕ دِوان؟ بے أنٛدرٕ کنہِ اوسُس بوزان، یژھانٕے چھُو۔ ہتو دۄن أچھن تہٕ گاشی کوٗتاہ؟ ژےٚ آسے توتہِ ژور چشمہٕ لٲگِتھ۔ ہِشی کتھا، ژےٚ چھُے نہٕ تیٚلہِ تہِ یِوان أتھی۔ ہتو روٗد یسلہٕ وسان، ژےٚ چھُے نہٕ باسنٕے کینٛہہ۔ خاندرُک ڈیٹ کوٚرُتھ سُہ مُقرر۔ ہتو گۄڈٕ وٕچھا کم سے کم أمِس سونم لوڈ سٕنٛدۍ خبر۔ ہِشی کتھا، تلو وۄنۍ کیٛاہ کرکھ؟ یتھ دِ نظر، یتھ آنٛگنسے حسبِ حال، یہِ کُس گوٚوُس؟ ہتو کرکھ کیٛاہ ژٕ؟ بہٕ کپٲرۍ نیرٕ پگاہ مہراز؟ مےٚ چھُ گُرِس کھسُن أنٛدرٕ کنی۔ کِنہٕ جیٖلہٕ ڈلٕچ ناو چھےٚ منناوٕنۍ؟ نو گوٚبرِ، بہٕ کتہِ زانن سُہ کُس گوٚو سونم لوڈ؟ یہِ گٔیوٕ تۄہے جوانن فِکر اُکُن۔ ولہٕ ییٚلہِ وۄنۍ زیادٕ روٗد پیٚیَس تہِ، نو ژٕ کُس مۄہنِوٕے چھُکھ اتہِ؟ کیبری منٛزٕے یوت گژھکھ ژٕ، ژٕے کیبری سُمبتھ مۄہنیوٗ چھُکھ، ژےٚ کتھ چھِتھ ییٖتیٛاہ گامہٕ ہیٚتمٕتۍ؟ بیٚیہِ ییٚلہِ نہٕ أزکیو جوانو پروردگارس پٮ۪ٹھ بھروسٕے تھوٚوٕ، ہتو کر پروردگارس پٮ۪ٹھ بھروسہٕ، ژےٚ چھُتھ سونم لوڈ کُس تام یاد تھوٚمُت۔ اہنہٕ ماشو گوٚبرٕ، سُہ پٮ۪ٹھ وٲژٕے ژےٚ یہِ وٕرِ بناوتھ، وُنہِ چھے نہ ژےٚ یہِ مۄکلنٕے۔ ہتو پاپو، کران کم کتھ ژٕ؟ تو ژٕ چھُکھ نا میون یہِ حسبِ حال وٕچھنٕے؟ مےٚ ربہِ تہٕ پانس گوٚو کُنُے۔ مےٚ گُرُن گوٚو، نو بہٕ کُس دٔسِل تہٕ چھان اوسُس، مےٚ تگہِ ہا وٕرِ بناوٕنۍ۔ تۄہہِ یہِ کر تہِ پُشرووٕ مےٚ، نو کٔمۍ مہرازن چھِ آز تام وٕرِ بنٲومٕژ؟ اہنہٕ، ژےٚ کُس کرِ ییٚتہِ ماشوک راجو؟ تیٚلہِ کیٛاہ مٲلۍ سۭتۍ تھاوِ ہا کانٛہہ نظر؟ بٕے بناوٕ ہا تیٚلہِ یہِ وٕرِ۔ نو اَسے لجہِ ڈوٗنۍ لایق رشتہٕ دار، ییٚلہِ نہٕ تِم وٕنکٮ۪ن بکار لگہِ ہن، پتہٕ کر لگن؟ گۄڈٕ وٕچھ ژٕ، ہُہ گوٚو میون مام، یُس قریٖبی رشتہٕ دار چھُم۔ تٔمِس ٲس راتھ تٔمۍ تِلہٕ گۄگلن وُنر بیہنٲومٕژ۔ تٔمِس گٔیاوُس بہٕ دپنہِ، تٔمۍ ووٚن تتہِ، دوٚپُن، "ژٕ چھُکھ مےٚ باسان ہے بِہٲرۍ کٹٮ۪ر ہیوٗ۔" تیٚلہِ أمِس ژھانٛپھ ٲسٕس بِہِتھ، تٔمِس کتہِ آوُس بہٕ تہِ أتھۍ، یوٚتس تام کامہِ لوگنس۔ أکسٕے لڑکن چھُم لگان، بہٕ کرٕ ہا نہٕ تتھ کُنُے زوٚن کینٛہہ۔ وۄنۍ کیٛاہ کرنو، بہٕ نے اندر اژُن لایق روٗد، مےٚ نے چھِ ہٮ۪کتھٕے۔ ژٕ چھُکھ نا وٕچھان، مےٚ ربہِ سۭتۍ گُرُن گوٚو۔ اچھا گوٚبُر، تُل کرُس تم تمٕے وارٕ وارٕ، کینٛہہ چھُنہٕ پرواے۔ بہٕ گژھٕ یِمن گرن دۄن ترٛٮ۪ن یپٲرۍ تھاوے بہٕ ؤنِتھ۔ آ، کمنٕے رشتہٕ دارن چھا پرٛژھُن، اسہِ چھُنا رشتہٕ تہِ زیوٗٹھ، یپٲرۍ چھِ ہمسایہِ گوٚرُت تہِ واریاہ۔ نہ ول تھاو مے نظر، بہٕ زن ٹپکیوس ؤری دِوان دِونٕے، پتہٕ چھُے نہ چھُے دپنُے کٲنٛسہِ نہ کِہیٖنۍ۔ ول ییٚلہِ بہٕ گۄڈٕ وُترٕ فی الحال ییٚتٮ۪ن۔ نو ژٕے وۄتھوُن لونڈٕ چھُکھ، یِم کتھ چھا کران؟ نو بے پننہِ جوٲنی منٛز اوسُس 50 50 کامہِ کران دۄہس، بیٚیہِ اوسُس ٹوٚٹ ہیوٗ آسان۔ ہتو کٲم پیٚیی ژےٚ اکھ تیٖژ، ژےٚ ناو چھِ وۄنۍ یہِ کٲم۔ وۄنۍ مہراز اوسُکھ ضروٗری کتھا، آز اوسُے ژےٚ تھوڑا تام تھکٕے دیُن۔ وۄنۍ کیٛاہ کرو، لگی چھُے یِتھُے رشتہٕ دٲری تہٕ یپٲرۍ چھِی نہٕ دوس تہِ لگہٕ ہر۔ وۄنۍ کیٛاہ کرے؟ نو ماشوک راج، یہِ کیٛاہ ربہِ کھار ہٮ۪تھ چھُکھ ژومُت اندر؟ نو ژےٚ ہیرٕ پٮ۪ٹھ بۄن تام رب لٲرِتھ۔ کم از کم چھٔلۍ زِ ہا یِم کھور، ہتو روونی کتھ کُن ژےٚ مے سُہ پٮ۪ٹھ کمبر پھٕٹِتھ ڈُوان ڈُوان۔ ہتو رووٕے کتھ کُن ژےٚ۔ نَے موجہِ کتھ حالت چھل کھور؟ نَے سیوِنۍ وِرٕش سٲرٕے یِتھَے کٔنۍ دِنَے۔ ہتے کم از کم مۄکلاو گۄڈٕ پتہٕ وَن یِم حسبِ حال۔ ہتے مے پانس بے حال گوٚمُت۔ مےٚ نَے شۄنٛگُن لایق روٗز ہٮ۪کتھ۔ ہتو لگہِ کٔتان کٔتان دِژیٛام مےٚ ڈُوَن پھَش، یتھ کڑیٛام یتھ بسترس گرٛاے رژھ۔ ہتو ژےٚ یتھ بیٚیہِ واتنوو توٚتُے نوٚو، ییٚتہِ کۄم ہوٚم چھِم پتہٕ ییٚمِس سادِ نِم، کۄموٗ دردِل چھِم ییٚتہِ۔ ہتو ژےٚ مےٚ ونیٛاو ییٚمِس مامسٕے وَن تیٚلہِ امہِ کھۄتہٕ سُے یی سادنہِ۔ ییٚلہِ نہٕ مونتھٕے، یہِ تہِ چھےٚ مے وۄنۍ خطا۔ اَے وۄنۍ وَنہٕ ہَے تٔمِس چٲنِس بٲیِس، اَتے تٔمۍ مےٚ راتھٕے نٮ۪صٕف کمبر تھوٚو پھٕٹرٲیِتھ، بیٚیہِ چھکھ تٔمۍ سُنٛدُے ناو ہٮ۪وان۔ تٔمِس آسہِ وُنر بِہِتھ، تٔمِس آسہِ وُنہِ وُنر بِہِتھ، ژےٚ آسی خبرِ گژھُن اکھتُے تٔمِس تِلہٕ گۄگُل خبرِ، بیٚیہِ چھکھ ییٚتٮ۪ن کتھٕ کران۔ اہنہٕ گوٚبرِ، ییٚلہِ نہٕ ژےٚ ووٚنتھسٕے تہٕ ہنٛگتہٕ منٛگے اورے کتہِ یی سادنہِ؟ کم از کم، اچھا، ییٚلہِ نہٕ تٔمِس وَنکھ دوس، ژٕ ہتھ کھنٛڈے اوسُے، دوس زٲنۍ زِ ہاکھ۔ اہنہِ وۄنۍ گٔیہِ یِمن رشتہٕ دارن ہٕنٛز ژسلہِ، بیٚیہِ پننِس أمِس بٲے سٕنٛز، وَنکھ نہ وۄنۍ میانٮ۪ن دوستن ہُنٛد۔ نَے بہٕ آسہٕ تِمن آز تام کُنہِ لٹہِ بکار تہٕ تِم ییٖنم۔ ہا، یہِ چھُ دُدوٚر آسُن۔ ییٚلہِ یورٕ ٲسۍ یہِ ونان، ہُمہِ سۭتۍ چھِ یہِ کٲم میٲنِس دوستس، بہٕ گژھٕ ہا سادنہِ۔ تیٚلہِ کیٛاہ ٲسٕکھ ونان؟ ہتو پنٕنۍ کٲم چھَنا ییٚتہِ۔ اَمہِ کھۄتہٕ اگر رشتہٕ دارن گژھِ ہا، اَدٕ وۄتھ وَن أمِس بٲیِس، اَتہِ تٔمِس گۄڈٕ کیٛاہ وَنہِ ہَس؟ ہِشی کتھا۔ اچھا گوٚبُر میون، مہ ہےٚ زیادٕ پریشٲنی تہٕ منٛگ پننٮ۪نٕے کۄٹھٮ۪ن صحت پروردگارس۔ اہنٕے کٲم چھےٚ روزوٕنۍ، کینٛہہ چھُنہٕ پرواے، یہِ تہِ مۄکلہِ۔ نَے موجی، یہِ چھُ مےٚ گۄڈٕنِکہِ لٹہِ یُتھ حسبِ حال وُچھمُت مہرازس سۭتۍ گژھان۔ ہتے کم سے کم مےٚ دوٚپ یِم دوس زٕ ترٛےٚ کر توتہِ کم سے کم تام۔ ادٕ بہٕ ہِشی کتھا، لٔگۍتن سانٮ۪ن یِمن رشتہٕ دارن do, لجہِ ہٲر لٔگۍتنکھ۔ نو رحمانہ، آز کِتھ کٔنۍ چھُکھ ژٕ سٲنِس یتھ گرس کُن لوٚگمُت؟ نو وۄستہٕ غفار، ژٕ کَم کَتھ چھُکھ یِم کران؟ ہتو ژےٚ یوت چھُتھ نہٕ مےٚ باسان بوٗزمُت، سارنٕے ہے چھِ پَے۔ مےٚ کوٚر نا أمِس نِکِس خانٛدر، وۄنۍ آیوسو تۄہہِ تہِ دَپنہِ۔ وۄنۍ ییٖزیو اَکھتُے تُہۍ تہِ نفر اکھ زٕ سالس۔ اہن، تیٚلہِ چھُے رحمانو میانہِ طرفہٕ تہِ مُبارک۔ مگر یہِ کَم کَتھ چھُکھ کران، تہِ نفر اکھ زٕ ییٖزیو؟ ژےٚ پَیی چھُے، أسۍ چھِ خاندان بوٚڑ۔ أسۍ ہے 40 نفرن ہُنٛد خاندان چھُ، زٕ نفر کیٛاہ، پتہٕ کیٛاہ فٲیدٕ یی؟ اہن، تِم انن ناٹہٕ پھوٚل ییٚتے تتھ پٮ۪ٹھ جنٛگہِ جوٚر وۄتھِ۔ کم از کم دپ نفر 30-40 ییٖزیو۔ نو یارٕ میانہِ، ژےٚ چھیا وننٕچ ضروٗرت؟ ژےٚ پَیی چھُ، اَسہِ چھِ زٔمیٖنَس کنال کُل بِلٲبی، تَتھ چھُنہٕ اَسہِ پانَس بوشان بَتہٕ۔ وۄنۍ اگر أسۍ ییٖتیٛاہ دوٗر دراز رِشتہٕ دارَن تام تہِ پرٛژھو، بیٚیہِ ییٖتیٛاہ نفرَن پرٛژھو، تیٚلہِ پیٚیہِ اَسہِ سورُے پنجابُک یہِ بَتہٕ تارُن یوٗرۍ۔ او بہری، تو نے وہ ہمارا خصل وسل بھی گنڈا نا، اب میرا خاندر آج تھا۔ او شادی شادی، اب تو بھی آنا اور وہ سال وال رننا رننا ادھر۔ اور ضروری آنا، اور گھر والوں کو میں نے بولا، اور آپ ضروری آنا، آپ کو پھر میں سالس بھی، مہراج سالس بھی لیں گا اپنے ساتھ، مگر ضروری آنا، یہ نہ دھوکہ دے گا، یہ گا نہیں تو گھر والے کیا مجھے چھوڑیں گے، پھر وہ ماریں گے۔ ضرور آنا بہری، بولو آئے گا کہ نہیں آئے گا؟ کوئی پریشانی نہیں بھائی، میں نے آپ سے پہلے بھی وعدہ کیا تھا کہ میں آپ کی شادی پہ ضرور آؤں گا۔ میں آ جاؤں گا، آپ کو پریشان ہونے کی کوئی چنتا نہیں ہے۔ اور ایک بات یاد رکھنا کہ رنن ونن میں سب کچھ جانتا ہوں۔ میں اچھے سے آپ کا وہ سب کچھ پکاؤں گا، آپ کو صحیح سے کھلاؤں گا، اور آپ پریشان مت ہونا۔ اور گھر والوں کو بھی بتانا کہ میں نے ایک وہ رننے والا تیار کر کے لایا ہے۔ بہاری ہے پر اچھا بندہ ہے، رنتا ونتا بہت اچھا ہے، کیونکہ میں نے بہت زیادہ کے یہاں کام کیا ہے۔ تیٚلہِ گوٚو اصل آستا، اصل آستا۔ شکریہ، شکریہ آستا بہری۔ اب میں چلا جاؤں گا، مجھے بھی تھوڑی سی اور کام آستا ہے۔ وہ ٹینٹ وینٹ آستا ہے نا، وہ بھی کرنا ہے، زیُن ویُن آستا ہے۔ مگر دھوکہ نہیں دیتا ہے، ورنہ گھر والے نہ تراوتا مجھے پھر۔ اگر نہیں آتا تو بتا دینا، گۄڈنیتھٕے ونتا ادھرٕے۔ پتہٕ کیونکہ مار پیتا گرِ، وہ مول تھوڑا کمیٖن آستا، وہ سُہ نہٕ تراوتا پتہٕ گرِ۔ وہ کام کرنا ضروری، آ جانا۔ نہیں بھائی، میں نے زبان دی نا، میں جو بولتا ہوں وہ میں کرتا ہوں۔ کوئی نہیں، آپ کو پریشان ہونے کی بالکل ضرورت نہیں، میں آ جاؤں گا۔